گڈنچ فضیلت چھ امی گھر چھ گڈنچ فضیلت چھ امی گھر چھ ات گھرس مزن آو حضرت جبریل علیہ السلام یم ساتن یا ایھا المدثر آئی تم ساتن استم خدیجۃ الکبرا سنس گھرس مزن تشریف فرما یل یا ایھا المدثر نازل گئی جبریل سند ات گھرس مزن یون یہ چھ امی گھر چھ فضیلت دویم چھ مورخین کران ذکر دپان یہ چھ سہ گھر یت مزن امتس تربیت دیوان اس محمد رسول اللہ صلی اللہ علیہ وسلم یہ چھ سہ گھر یم گھر کی دیوارو جس میں اطہر سے ملاقات کو یہ چھ سہ گھر یم گھر چھ زمین محمد رسول اللہ صلی اللہ علیہ وسلم سے ملاقات مختلف فضیلت چھ مورخین ذکر کرمس حضرت خدیجہ الکبرا سنس گھرس یہوی چھ سہ گھر خدیجۃ الکبرا سن یت مزن اولاد تہ زائے حضرت محمد رسول اللہ صلی اللہ علیہ وسلم نچی زائے کور زائے حضرت محمد رسول اللہ صلی اللہ علیہ وسلم یہ چھ سہ گھر یت مزن قرآن مجید گو نازل یا ایھا المدثر قم فانذر وربک فکبر وثیابک فطہر یہ چھ سو حضرت خدیجہ الکبرا سن گھر یت گھرس مزن حضرت خدیجہ الکبرا اسلام قبول کو یہ چھ سو گھر یت مزن زید بن حارثہ تہ اسلام قبول کو یہ چھ سو گھر یت مزن حضرت علی تربیت رٹ حضرت محمد رسول اللہ گھر چھ پتہ حضرت علی اس آو نکاح کرنا حضرت فاطمہ الزہرا رضی اللہ تعالی عنہ وان چھ سوال یہ چھ سہ گھر یت گھرس مزن دل مبارک کڑنا آو ام پتن آو چھلن اکثر چھو تی بوزان دل مبارک آو کڑنا حتیم اس مس خانے کا پس مگر کین روات یا کین راوی چھتیم کین احادیث چھتیم کین احادیث چھتیم یم احادیث ایسی اشار چھ دیوان یم احادیث ایسی اشار چھ دیوان دپن یو زن شق صدرک یہ دلی مبارک چھلنک واقعہ چھو یہ چھو حضرت خدیجہ الکبرا سنس گھر سے مزاو زمزم کے آب سے آو دلی مبارک چھل دلی مبارک و چاک آج باز ماہرین طب تم چلے کھان اچھا سرجری کران مگر یہ سرجری ہند علم تہ چھ گوڑے دیتمت حضرت اللہ جل شان سودہ شت وری برون سودہ شت سجی وری برون شک صدر آو کر دل مبارک نیبر زمزم سے آو چھلن تکیاز صحیح حدیث شو حضرت ابو ذر رضی اللہ تعالیٰ عنہ کرن بیان کہ رسول اللہ صلی اللہ علیہ وسلم فرمو فرج سقف بیتی مینس گرس آو چھت مطراو وانا بی مکہ باسا اسو سنویز مکہ المکرم اسمس نظر جبریل وہ اپری جبریل وہ اپری محدثین کرام کر ان نزل استدلال دبک ام سدن چ ثابت گسان اگر شک کے صدر واقع پیش آو دویم سو چ عام خدیجہ الکبرا تن گھر سے ام پتن چ محمد عربی فرما ففرج صدری یمو مترو میون دل یمو مترو میون سینے مبارک ثم غسله ام مزن آو دلی مبارک چھلن بیما ای زمزم زمزم کی آبس یہ چھو فضیلت تات غرس یت غرس یس غر حدی کور پیش یس غر غروائی دیوت غروائلس حضرت محمد رسول اللہ صلی اللہ علیہ وسلم آت غرس مزن چھو تشریف تھاوان محمد عربی علیہ السلام اٹھوان وری اٹھوان ورین چھو مورکین لیکان کہ آت غرس مزن اسم روزہ یوس گھر حضرت خدیجہ الکبرا سند اس رضی اللہ تعالی عنہ